فردوس، اے، سایڈ خٲلی کران۔ وۄنۍ ٲسۍ کینٛہہ۔ ارے، یہ نقصان ہو جائے گا بھائی، وہ ربما کیا ہو گیا۔ شازیہ، اے، اس سائیڈ مکسر پہ اس ریڈ پہ۔ جو خالی کرو گے تو۔ یہ جب تک نیچے نہیں اتریں گے نا، تب تک میں ساؤنڈ آن نہیں کروں گا، کیونکہ وہ کیبل جو پلیز، یہِ کیٛاہ چھُ دَپان؟ مگر أسۍ چھِ مُسلمان۔ بیا، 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 سُہ ما کر، سُہ ما کر۔ ژٕ کیٛاہ دَگ دِوان؟ ژٕ کیٛاہ چھُکھ دَگ دِوان؟